السلام علیکم ڈیئر اسٹوڈنٹس، آج جو ہم نے پوئم پڑھنی ہے وہ ہے پریئر فار سٹرینتھ۔ یہ جو یہ پوئم ہے، یہ ایک پریئر یعنی کہ دعا کی شکل میں ہے۔ یتھ یُس پویٹ چھُ، جو اس کا پوئٹ ہے، وہ ہے رابندر ناتھ ٹیگور۔ تہٕ ؤلِو کرو شروع تیٚلہِ۔ The poet implores God. Poet کون ہے اس کا؟ رابندر ناتھ ٹیگور۔ The poet implores God to make his heart strong enough to bear joys and sorrows. جو شاعر ہے رابندر ناتھ ٹیگور، وہ خدا سے مانگتا ہے، گاڈ سے، کہ اس کا ہارٹ، دل مضبوط ہو، اتنا مضبوط کہ وہ بیئر، برداشت کر سکے، جوائز، جو خوشیاں ہے، اینڈ سارو، جو غم ہے۔ یُس پویٹ رابندر ناتھ ٹیگور چھُ، یہِ چھُ خۄدایَس منٛگان زِ یُس میون دِل چھُ، یہِ بناو ژٕ یوٗتاہ مضبوٗط زِ بہٕ ہٮ۪کَکھ اَصٕل پٲٹھۍ یِم تہِ جوائز، خوشی چھِ یِوان، ساروز چھِ یِوان، خوشی بیئر کَرٕنۍ گوٚو، کُنہِ ساتہٕ چھِ خوشی تِژھ یِوان تہٕ پَتہٕ چھُ اِنسان سُہ کیریڈ ایوے گژھان تہٕ پَتہٕ چھُنہٕ تٔمِس اَتھی یِوان کینٛہہ، پَتہٕ چھُ سُہ، تٔمِس چھُ باسان شاید چھُ دُنیا اینڈ یوٚتُے یوت۔ گوٚو تِتھ کٲٹھۍ کَرٕ ہا بہٕ تِم جوائز بیئر برداشت تہٕ اینڈ ساروز، زِ غم یِہَن، غم وِزِ تہِ چھُ مٔنٛزۍ ہٮ۪کان اِنسان آوُٹ آف کنٹرول گٔژھِتھ، پَتہٕ سُہ سٹیپ نِوان۔ گوٚو تِمٕے گوٚژھُس بہٕ ہٮ۪کُن برداشت کٔرِتھ۔ یہِ چھُ رابندر ناتھ ٹیگور، یُس پویمہِ ہُنٛد پویٹ چھُ، یہِ چھُ منٛگان خۄدایَس۔ He also پرٛیز، وہ اور مانگتا ہے خدا سے، to grant him the strength، کہ مجھے طاقت عطا فرما، ٹُو ہیلپ the پور، کہ میں غریبوں کی مدد کر سکوں۔ سُہ چھُ وَنان، اللہ تعالیٰ ہَس منٛگان دُعا زِ مےٚ دِ سُہ طاقت زِ بہٕ ہٮ۪کہٕ ہا غریٖبَن کٔرِتھ ہیلپ، بہٕ ہٮ۪کہٕ ہا تِمَن مدد کٔرِتھ۔ And to make his mind free، تہٕ میرا جو دماغ ہے اس کو آزاد کر دو، کس سے؟ فرام ایوری ڈے ایشوز، یہ جو روزمرہ بھر کے ایشو ہوتے ہیں، چھوٹے چھوٹے ایشوز ہوتے ہیں، ان سے میرا دماغ آزاد کر دو۔ یہِ چھُ اللہ تعالیٰ ہَس منٛگان، خۄدایَس منٛگان، آلمایٹی یَس منٛگان، کرٛییٹرَس منٛگان زِ میون یہِ دٮ۪ماغ تھاوُن ژٕ فری، یِم تہِ ایوری ڈے ایشوٗز چھِ، یِم گٔژھۍ نہٕ مےٚ دٮ۪ماغ تھاوٕنۍ آوُر کینٛہہ۔ ایٹ لاسٹ، آخر میں، he prays to his Lord، وہ اپنے خدا سے مانگتا ہے، ٹُو گِو ہِم سٹرینتھ، مجھے طاقت عطا فرما، to submit his whole being to his will، جو میری پوری طاقت ہے، میں آپ کے طاقت کے سامنے، خدا کے جو آلمائٹی ہے، کریئیٹر، اس کے سامنے، اس کی چاہت کے سامنے، خواہش کے سامنے سرنڈر کرتا ہوں۔ This is my prayer to thee، یہ میری دعا ہے آپ سے، مائی لارڈ، میرے خدا۔ سٹرائک، سٹرائک، اے میانہِ خدایہِ، بہٕ چھُسے ژےٚ دُعا کران، میون دُعا چھُ ژےٚ، my Lord, strike at the root of penury in my heart، جو میرے دل کی جڑیں ہیں، ان میں جو غریبی ہے، ان کو سٹرائک کر دو۔ اللہ تعالیٰ ہَس منٛگان زِ یُس مےٚ دِل چھُ، تَمِکۍ موٗل یِم چھِ، پینری، پینری کا مطلب یہاں پر ہے غریبی، غریبی اِن my heart, جو پینری اِن my heart, یۄس أکِس اِنسانَس غریٖبی چھِ آسان۔ غریٖبی کیا ہوتی ہیں؟ غریٖبی چھِ آسان میں دوسروں کے لیے ہیٹرڈ، نفرت، lack of compassion and love، love تہٕ کمپیشن، ہمدردی نہٕ آسٕنۍ دِلس منٛز کینٛہہ، میلایز، گندگی آسٕنۍ، باقین خٲطرٕ بُرٕ سونٛچُن، باقین خٲطرٕ نفرت تھاوٕنۍ، تتھ چھِ ونان پینری۔ گوٚو یہِ پینری، یہِ کر سا مےٚ، یُس مےٚ یہِ سٹرایک، یُس یہِ دِل چھُ میون، امیُک موٗل یہِ کرُن ژٕ تھوڑا یہِ ایویک، یہِ چھُ شۄنٛگِتھ، یہِ چھُ میون دِل شۄنٛگِتھ، یہِ کرُن awake. Give me the strength، مجھے طاقت عطا فرما، lightly to bear my joys and sorrows، کہ میں اپنے جوائز، خوشیاں، اور ساروز، غم، اچھے سے برداشت کر سکوں۔ گِو می the strength, مجھے طاقت عطا فرما، ٹُو میک my لو، جو میرا محبت ہے، فروٹفل اِن سروِس، وہ باقیوں کے لیے فروٹفل۔ فروٹفل کا مطلب ہے کہ زِ یہِ چھُ وَنان اللہ تعالیٰ ہَس، مےٚ دِ طاقت زِ یُس میون لو چھُ، سُہ گوٚژھ فروٹفل اِن سروِس، سُہ گوٚژھ باقین بکار ہٮ۪کُن یِتھ۔ میون لَو گوٚژھ بکار، گوٚژھُس بہٕ یُن باقیَن، بہٕ گوٚژھُس تِہِنٛدِ خٲطرٕ کینٛہہ ہٮ۪کُن کٔرِتھ۔ Give me the strength، مجھے طاقت عطا فرما، never to disown the poor۔ مجھے طاقت عطا فرما، مےٚ دِ طاقت زِ بہٕ گوٚژھُس نہٕ زانٛہہ غریٖبَس دَکہٕ دیُن، ڈِس اون the پور۔ اگر کانٛہہ غریٖب یی مےٚ نِش مدتہٕ خٲطرٕ، بہٕ گوٚژھُس تٔمِس ہٮ۪کُن مدد کٔرِتھ، بہٕ گوٚژھُس نہٕ تٔمِس دَکہٕ دیُن کینٛہہ۔ یا مےٚ پیٚیہِ کٲنٛسہِ نِش ضوٚرَتھ، bend my knees before insolent might، میں اپنے گھٹنے نہ ٹیک دوں کسی کے، کسی ڈسریسپیکٹفل آدمی، وہ انسان جس کو عزت کا کچھ پتہ نہیں ہو۔ مطلب، تٔمِس اِنسانَس نِش گوٚژھُس نہٕ بہٕ، گوٚژھ نہٕ مےٚ حاجت پیوٚن کینٛہہ، تٔمِس نِش گوٚژھ نہٕ بہٕ پَتہٕ گُٹنہٕ ٹیکاوُن کینٛہہ، یُس کیٛاہ آسہِ، ڈسریسپیکٹفل آسہِ، روٗڈ آسہِ، یُس نہٕ عزت آسہِ کَران بیٚیہِ باقیَن کینٛہہ۔ یہِ چھُ رابندر ناتھ ٹیگور وَنان اللہ تعالیٰ ہَس، تِکیٛازِ یہِ سٲرٕے یۄس یہِ پویِم چھِ، یہِ چھِ پرٛیر چہِ شکلہِ منٛز، أکہِ دُعا چہِ شکلہِ منٛز۔ Give me the strength to raise my mind high above daily trifles۔ Daily ٹرٛفلٕز یِم چھِ آسان ڈے ٹُو ڈے لایفہِ منٛز، یِم اَسہِ دۄہَے چھِ آسان کینٛہہ لڑایہِ لۄکچہِ لۄکچہِ، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھِ آسان کینٛہہ نَتہٕ کینٛہہ ڈیلی، پرٛٮ۪تھ کُنہِ، مطلب، یِم ہارڈشِپٕس چھِ آسان زندگی منٛز چھِ یِوان، تِمو لایفہِ منٛز چھِ آسان ہمیشہِ خٲطرٕ کینٛہہ کینٛہہ تِم لۄکچہِ لۄکچہِ مۄکچہِ، مگر یِمَن نہٕ اِمپاٹَنٕس چھِ تیٖژاہ آسان کینٛہہ، تِمو نِش تھاو مےٚ، میون مایِنٛڈ تھاوُن تَمہِ نِش فرٛی، مےٚ مہٕ تھاو آوُر مایِنٛڈ تِم ڈیلی ٹرٛفلٕزَن منٛز کینٛہہ۔ And give me the strength، مےٚ دِ، اور مجھے طاقت دے، مےٚ دِ طاقت ٹُو سرنڈر مائی سٹرینٛگتھ، بہٕ گوٚژھُس ہٮ۪کُن سورُے یُس مےٚ طاقت چھُ سُہ کَرٕ بہٕ سرنڈر۔ کٔمِس نِش؟ ٹُو تھاے، ژےٚ نِش۔ کٔمِس نِش؟ اللہ تعالیٰ ہَس نِش۔ وِل وِد لَو، یُس چٲنۍ وِل چھِ، یۄس چٲنۍ خوٲہِش چھِ، اِنسان سٕنٛز خوٲہِش تہِ چھِ آسان، یہِ چاہت چھِ آسان اللہ تعالیٰ سٕنٛز چاہت، مگر اِنسان سٕنٛز چاہت چھَنہٕ چَلان کینٛہہ، خوٲہِش۔ یہِ چاہت چھِ اللہ تعالیٰ سٕنٛز چَلان، یِتھ کٔنۍ تٔمِس چاہت چھِ گژھان، سُہ چھُ تِہِنٛزٕے چھُ چَلان۔ اِنسان سٕنٛز چھُنہٕ چَلان، تٔمۍ سٕنٛدِس طاقتَس نِش، یُس اَسہِ کِرٛییٹَر چھُ، یُس اَسہِ بَناوَن وول چھُ، تٔمۍ سٕنٛدِس نِش چھِنہٕ اَسہِ چَلان، تٔمۍ سٕنٛدِس طاقتَس نِش سون طاقت چَلان کینٛہہ۔ اس لیے پَزِ أکِس اِنسانَس، یُس تٔمۍ بَنومُت چھُ اللہ تعالیٰ ہَن، تٔمِس پَزِ سرنڈر کَرُن سورُے وِل۔ تہِ سُہ وِل کٔمِس نِش؟ اللہ تعالیٰ ہَس نِش۔ پَتہٕ اللہ تعالیٰ چھُ پَتہٕ پانَے کِتھ کٔنۍ تٔمِس پَکناوُن چھُ، سُہ چھُ پَتہٕ سُہ دُنیا ییٚمِس کِرٛییٹَر ییٚمِس بَنٲے۔ گوٚو، یہِ چھُ وَنان أمِس، بہٕ ہسا کَرٕ پَنٕنۍ سٹرینٛگتھ چھُس بہٕ ژےٚ نِش کَران، ژےٚ نِش چھُنہٕ یہِ چٲنِس وِلہِ نِش چھُ چَلان اِنسانَس نِش، اِنسان کٔرۍتَن خبر کوٗتاہ یہِ ژےٚ تھوٚمُت آسہِ، سُہ چھُ ایوینچُولی گژھان پَتہٕ۔ گوٚو، اَسہِ پٔر یہِ پویِم آز، یۄس لۄکٕٹ مۄکٕٹ پویِم، یۄس رابندر ناتھ ٹیگورَن ٲس لیٚچھمٕژ، یَتھ منٛز یہِ سٲرٕے پویِم چھِ أکِس دُعا چہِ شکلہِ منٛز۔ اَتھ منٛز چھِ دُعا یہِ کَران زِ مےٚ دِ سا ژٕ، طاقت چھُ منٛگان أمِس یہِ، مگر یہِ کُس طاقت چھُ منٛگان؟ یہِ چھُنہٕ فِزِکَل طاقت منٛگان کینٛہہ زِ فِزِکٔلی آسہِ اِنسان سٹرانٛگ، یہِ چھُ اَکھ اِموشنٔلی سٹرانٛگ، سپرچُولی گوٚژھ اِنسان سٹرانٛگ گژھُن، سُہ ہیٚکہِ خوشی تہِ کٔرِتھ برداش، ساروز تہِ۔ مٔنٛزۍ چھِ آسان تیٖژاہ خوشی، سُہ چھُ کیریڈ ایوے پَتہٕ گژھان تِمَن سۭتۍ، یا ساروز چھُ آسان، یہِ چھُ بیٚیہِ دَپان، بہٕ گوٚژھُس ہٮ۪کُن غریٖبَن مدد کٔرِتھ، تِمَن ہٮ۪کہٕ نہٕ بہٕ ڈِس اون کَرُن کینٛہہ۔ شُکریہ، thank you dear students.